عکاش یم سٲری گژھان خیمہ سید و شہداہس منٛز جمع. آز تہِ یہِ ضروٗرت چھِ عالمِ اسلام. یہِ خیمہ امام حُسینَس منٛز گژھان جمع. کانٛہہ یزیٖدا، کانٛہہ عُمرِ سادا، کانٛہہ اِبنِ زیادا، کانٛہہ شُمرا ہیٚکہِ ہا نہٕ جُرعت کٔرِتھ ناموسے اسلام مُسلمانن کُن عموٗز کٔرِتھ. کٕہٕنۍ ہیٚکہِ ہا نہٕ جُرعت کٔرِتھ. ییٚمِچ وٕنکیٚن ضروٗرت چھِ یُس یہِ دُشمن چھُو تۄہہِ اَمیرِکاہَس منٛز بِہِتھ، اِسرٲیلَس منٛز بِہِتھ، یِم تُہنٛدٮ۪ن دٮ۪ماغن منٛز ترٛوومُت چھُ یِم شی ہسا چھِ کٲفِر، یِم ہسا چھِ یہوٗدۍ پرٛوڈَکٹ، یہِ چھِ أمۍ سٕنٛز کٲم. یہِ چھَنہٕ علمایہِ اِسلامَن ہِنٛز کٲم کیٚنٛہہ. یا تِم تہِ چھِ افراد یِم دُشمن سٕنٛز کٲم آسان کَران چھِ، تِم تہِ چھِ آسان پنٛنٮ۪نٕے سفرن منٛز. تُہۍ وٕچھِو ضٔروٗرت کَمِچ چھِ. اَمہِ برونٛٹھ کہِ مُسلمانَن ہُنٛد روزِ نہٕ ییٚتہِ ناوٕے، شی سُنی لَگہِ نہٕ کُنے پَتہٕ، کیٛازِ کٲم چھِ سۄے. مےٚ کوٚر اوترٕ تہِ عرض، اَسہِ یِم پہٲڑی علاقہٕ اوترٕ یۄس مِٹِنٛگ ٲس تَتھ منٛز ووٚن جِناب مُفتی رحمت اللہ قاسمی صٲبَن کہِ بہٕ گوس یِمَن جایَن، مےٚ وٕچھ اَتہِ یہوٗدۍ بَسان. مُسلمانَن ہِنٛدٮ۪ن گَرَن منٛز وٕچھِم یہوٗدۍ بَسان. یِمَن کیٛاہ کَرُن؟ یِمَن یہوٗدٮ۪ن کیٛاہ چھُ یہِ کَرُن؟ یِمَن چھا ٹٮ۪کنالجی اَسہِ سۭتۍ؟ وٕچھَم کِتابہٕ تہِ، یِم چھِ لُکَن دِوان کِتاب. سٲنۍ مُبلِک چھِنہٕ گژھان یِمَن علاقَن کیٚنٛہہ، یِم چھِ واتان. یِمو دِتۍمٕتۍ کِراے پٮ۪ٹھ مکان یِم بِہِتھ، تِمن دوٚپ مےٚ تۄہہِ کیازِ یِمن، وۄنۍ حظ یِم حظ ٹوٗرِسٹ بِہِتھ ییٚتہِ، بیٚیہِ کیاہ کران؟ بیٚیہِ حظ منٛز کُنہِ ساتہٕ ڈِسکشنا کران، باقٕے ٲس نہٕ کٕہٕنۍ جاے کٔشیٖرِ یٲژ ٲس یہِ جاے. مُسلمانٕے یٲژ چھا ٹارگیٹ؟ وۄنۍ بیٚہمو أسۍ شی وَنن سُنیَن کٲفِر، سُنی وَنن شِیَن کٲفِر، یہوٗدۍ بَنہِ سارنٕے کٲفِر. سُہ کَرِ پَنٕنۍ کٲم پانے. ییٚمہِ ساتہٕ سُنیَن سُنی ضوٚرَتھ آسان، شِیَن شی ضوٚرَتھ آسان، نہ آسہِ سُنیَن منٛزٕے سُنی کانٛہہ، نہ آسہِ شِیَن منٛزٕے شی کانٛہہ، کیٛازِ تِمَن آسہِ کانٛہہ شکا، کانٛہہ شُبہ، کانٛہہ تِژھ تعلیٖمہ. یہِ چھِ أسۍ وٕنکٮ۪س وٕچھان. یِتھ کٔنۍ مےٚ بارہا عرض کوٚر، اَسہِ چھِ اِختِلاف، تَتھ چھُنہٕ شک کٕہٕنۍ، اَسہِ چھِ اِختِلاف. مگر دُشمَنَس سۭتۍ یِم اَسہِ اِختِلاف چھِ، تِم چھِنہٕ اَسہِ پانہٕ ؤنۍ کیٚنٛہہ. لِہذا ضٔروٗرت چھِ وٕنکٮ۪س. یِہوٗد ژاو اَسہِ یور. مےٚ ؤنِو اَکہِ لَٹہِ، بہٕ آیوس ایٖران 2002-03 یِتھُے اوس، پَتہٕ ٲسۍ کَتھ کَران، دوٚپُکھ ہے ییٚتہِ چھِ یہوٗدیو بَنٲومٕژ پَنٕنۍ مرکز یَتھ کٔشیٖرِ منٛز. تَتہِ ؤتھۍ واریاہ اَفراد، دوٚپُکھ ہے تۄہہِ یِم ایٖران پٮ۪ٹھ چھُو یِوان، تۄہہِ چھُو عادتھٕے یِوان حُکُم، چوٗنٛکہِ تۄہہِ چھُو گوٚمُت یہِ مرکبر اِسرٲیل، مرکبر اَمریٖکہ، تۄہہِ چھُو وۄنۍ یہِ عادتھٕے گوٚمُت. تُہۍ ییٚتہِ تہِ کیٚنٛہہ وٕچھِو، تُہۍ چھُو بَسان یِتُے یوت وَنان. تَمہِ پَتہٕ گٔے 20 ؤری، یِموٕے شخصو ووٚن مےٚ فَلٲنۍ فَلٲنۍ جایہِ وٕچھِ اَسہِ کٲم گژھان. تِموٕے شخصو یِمو مےٚ تَمہِ ساتہٕ مَزاق کوٚر، ہے تۄہہِ چھُو وۄنۍ عادتھٕے گوٚمُت، کَتہِ یہوٗد، کَتہِ یِم. ییٚتہِ چھِ کٔشیٖرِ منٛز کٲم سانٮ۪ن مثلاً اِسلٲمی اصوٗلے اِسلامَن پٮ۪ٹھ چھِ وٕنکٮ۪س کٲم گژھان، تاکہِ یِم گژھِ تِم. سٲنۍ جوان چھِ یِوان مُختلِف طٔریٖقَن منٛز بیٚیَن کامٮ۪ن کُن لاگنہٕ. فساد، فحشا، مُنکِرات کۭتیاہ چھِ ییٚتہِ، اِلا ماشاء اللہ. تُہۍ ہیٚکِو نہٕ آ نزدیٖکی وٕچھِو تُہۍ، ییٚتہِ گژھِ اَکھ شو اَکھ، تَتھ منٛز پَکَن نیٖمہٕ اوریانہٕ زَنان، تہٕ سُہ بَنہِ ییٚتہِ کٮ۪ن کورٮ۪ن، ییٚتہِ کٮ۪ن یِمَن بَنہِ سُہ اَکھ نوٚو اَکھ فیٖلڈ کہِ سانہِ کورِ تہِ وَسَن تَتھ منٛز، تِمَن فیشَن شووَن منٛز، تِمَن ماڈلِنٛگَن منٛز، تِمَن بیوٗٹی کَمپِٹِشَنَن منٛز. تَتھ منٛز چھُ اَکھ حِصہٕ یہِ کہِ أمِس چھُ آسان نیٖمہٕ اوریان روزُن. اَلا بہٕ کھالہٕ نہٕ یِمَن بِچارٮ۪ن خطہ کیٚنٛہہ. ییٚمہِ ساتہٕ سعوٗدی عرب یُس اَسہِ قبلہٕ چھُ، ییٚمہِ ساتہٕ تَتہِ چہِ زَنانہٕ یِتھ کٔنۍ درٛایہِ، بہٕ کیٛاہ ہٮ۪کہٕ کٔشیٖرِ ہِنٛزِ کورِ ؤنِتھ؟ ییٚمہِ ساتہٕ مملکت خۄداداد پٲکِستان منٛزٕ نیٖمو اوریان فیشَن شووَس منٛز درٛایہِ، بیوٗٹی کَنٹٮ۪سٹَس منٛز درٛایہِ، بہٕ کیٛاہ وَنہٕ أکِس سیٚکیوٗلَر سماجَس منٛز روزَن واجنہِ کورِ؟ کیٛازِ یِمو ووٚن نہ اَسہِ اِسلام چھِ أسۍ صٲدِر کَران، فتوا چھِنہ اَتے پٮ۪ٹھ نیران. ییٚلہِ تِمَن جایَن یِم چیٖز گٔے کٔشیٖرِ منٛز چھُ بہٕ طٔریٖقے اوٗلا. یہِ وٕچھو تُہۍ نزدیٖکی، بَس اَکھ رٮ۪تھ کھنٛڈ ڈۄڈ رٮ۪تھ تُہۍ وٕچھِو، پَتہٕ وٕچھو بیٖڈ کۭژاہ آسہِ تَتہِ ییٚتہِ نَس اَسہِ نیٖمہٕ اوریان بَدَن وٕچھِنۍ
پتہٕ بوٗزِو یہِ کوٗتاہ گژھِ رٲیِج سٲنِس سماجس منٛز. أسۍ وَنو سُنیَن تُہۍ چھُو کٲفِر, تِم وَنن اَسہِ تُہۍ چھُو کٲفِر. ییٖتِس کالَس سٲنۍ شُرۍ کٲفِر ہِنٛدِ لاینہِ تہِ گُزریمٕتۍ آسان, سُہ یِتھٕے کٲم چھِ گژھان یِتھٕے کٲٹھۍ. أسۍ لَگو بدل کُنہِ چیٖزن پٮ۪ٹھ, دُشمن کَرِ پَنٕنۍ کٲم آسان. ییٚتہِ آیہِ تِم اِنسٹِٹیوٗشنٕز ترٛاونہٕ, یِم اِنسٹِٹیوٗشنٕز اَسہِ آو وَننہٕ کہِ یِم ہَسا چھِ تُہٕنٛدِ ترقی ہِنٛدۍ بٲیِس. گٔژھِو دِیِو تِمن اِنسٹِٹیوٗشن وَنان, تِم چھِ فَسادو گڑ, تَتہِ چھِ وارٕ وارٕ سٕلو پویزنِنٛگ یِوان کَرنہٕ. أسۍ چھِ بدلٮ۪ن کارن سۭتۍ وٕنکٮ۪س لٔگِتھ کہِ ہُہ چھُ یَژھان اَسہِ تمام ختم کَرُن. بوٗزمُت آسیو پارا چِنارَس منٛز تہِ پٲکِستان کِس, تَتہِ تہِ کٔرِکھ واریاہ شہید. خوب دٔلیٖل کیٛاہ چھِ, یہِ چھُنہٕ تَران فِکرِ آیا اَتھ اَتھ پٮ۪ٹھ کہِ یِم چھِ مکتبے اہلِ بیتَس سۭتۍ. بِلاخرے چھُنہ لا الہ الا اللہ یِمو پوٚر, ییٚلہِ پگاہ کانٛہہ لا الہ الا اللہ ہَس توہیٖن کَرِ, یِمَے نیرَن نہٕ برونٛٹھ کُن. اَکھ لشکرا چھَنا اَسہِ, چاہے وۄنۍ سُنی چھِ چاہے وۄنۍ شِیا چھِ, مگر لا الہ الا اللہَس پٮ۪ٹھ چھُ سارنٕے ایٖمان. اگر کُنہِ دۄہ دیٖنَس پٮ۪ٹھ حرف آو, یِم سٲری کلمہٕ گوٚو نیرَن پگاہ فرٛنٛٹَس. وۄنۍ چھُ دُشمَن وَنان بہٕ کیٛازِ مارَکھ یِم, بہتر چھُ پانَے مارنَکھ. ییٚمہِ دۄہ بہٕ لا الہ الا اللہ مِٹاوٕ, تَمہِ دۄہ گژھِ نہٕ یٲری کَرَن وول آسُن. یہِ چھُ بیٛاکھ اَکھ مَسلہٕ. تہٕ یہِ چھُ أسۍ مُسلمان پنٛنٮ۪نٕے مُسلمان بایَن مُشرِک لیبَل دِتھ, کٲفِر لیبَل دِتھ ختم کَران. سٲنۍ چھِ اَتھٕ, مغز چھُ بیٚیہِ سُنٛد, مغز چھُ بیٚیہِ سُنٛد. بہٕ چھُس حسرت کھٮ۪وان أزکِس دُنیاہَس منٛز اگر یہِ کٲنٛسہِ ذہن آسہِ, تُہۍ وٕچھِو ہُمَن یِمَن انٛگریزَن یِم تُہٕنٛدِ یِم تۄہہِ پٮ۪ٹھ ظُلم گژھان چھِ تَمہِ خٲطرٕ سڑکَن پٮ۪ٹھ نیران, وۄنۍ چھا تِم بیدار کِنہٕ أسۍ چھِ بیدار, وۄنۍ چھا تِم اِسلامَس پٮ۪ٹھ عمل کَران کِنہٕ أسۍ چھِ کَران, وۄنۍ چھا تِم رسول خۄدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حدیٖثَس پٮ۪ٹھ عمل کَران کِنہٕ أسۍ چھِ کَران. تِم چھِ سانٮ۪ن شُرٮ۪ن وَنان, تِم چھِ سٲنۍ مظلوٗمیت دُنہِکٮ۪ن ایوانَن منٛز واتناوان کہِ وٕچھو کیٛاہ چھُ گژھان, أسۍ چھِ پنٛنٮ۪نٕے ماران. پٲکِستان ٲسۍتَن, باقٕے جایہِ ٲسۍتَن, باقٕے جایہِ ٲسۍتَن, پرٛٮ۪تھ جایہِ چھِ آسان یِہوٚے خبر آز سَمٲرِتھ, کیٖتیٛاہ آز سَمٲرِتھ, گۄناہ کیٛاہ کِہیٖنۍ.